چن کین بکو تاز گات خدای کر چن نون تن چن بو چس کرام نے مسلمان بھائی نے بیل میں کرتا کا مدد مجھ کھام بچ نوت وان کو مینا چن پوت کی کا سہارا بو کن ہا بو شیرا بی بو بسا بی مینا چن کا سہار یہ دنیا اس مس نزدا بشرام دوانی بس روزان مدون ڈسٹرکٹ بانڈی پورہ مےٚ زٕ ساس تُرٛوہَس منٛز گٔے مےٚ حٲدثہٕ اَکھ، مےٚ حظ پَزے مِکسَرَس منٛز نٔر، تَمہِ سۭتۍ ژھیٚنۍ مےٚ نٔر جِنابِ علی شان، یہِ حظ گٔے نٔر میٲنۍ، چھِ یَژھان وَنُن اَسہِ ٲسۍ راتھ أسۍ ٲسۍ بٲژ ژور شۄنٛگِتھ، بہٕ اوسُس غریٖبی ہِنٛز زِندگی گُزاران، جِنابِ علی شان یَوٕ لوٚگ اَسہِ راتھ اَکھ بَجے راتھ لوٚگ اَسہِ نار، اَسہِ نہٕ حظ روٗد نہٕ کانٛہہ سہار نہٕ حظ روٗد اَسہِ کٔرۍتو کانٛہہ چارمَل تہٕ کانٛہہ مَدتھا کٔرۍتو اَسہِ، یِم چھِ أسۍ بیٚیہِ بٔسکِن دار بَناوٕنۍ یِم دُنیاہِکۍ یِم قومٕکۍ، جِنابِ علی شان یِہوٚے گُزٲرِش چھِ سٲنۍ، مےٚ چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ، مےٚ چھِ خانٛداری، ییٚتہِ حظ بیٚیہِ تہِ پَنُن کِہیٖنۍ روٗد نہٕ، اَسہِ روٗد نہٕ کِہیٖنۍ تہِ بَکان، أسۍ ٲسۍ نہٕ اَتھ لایق مسلمان بایَن أپیٖل مےٚ کٔرۍتو کانٛہہ مَدد، مےٚ چھِ خام بَچہِ نوت وَن کٲوٕت مےٚ نہ حظ چھَنہٕ پٔتۍ کہِ کانٛہہ سہارا، بہٕ کٕنہٕ ہا بہٕ شیرا بیٚیہِ بہٕ بَسا بیٚیہِ مےٚ نہ حظ چھَنہٕ کانٛہہ سہار یَتھ دُنیاہَس منٛز، بہٕ حظ چھَس پانہٕ ہاٹ پیشَنٛٹ، مےٚ نہ حظ چھَنہٕ کانٛہہ سہارا، مےٚ نہ حظ بَنیو نہٕ دَوا پھوٚل، بہٕ کھٮ۪مہٕ ہا دَوا پھوٚل أتی گژھیم پَرٕ، مےٚ نہ حظ چھَنہٕ کانٛہہ سہار پٔتۍ کِنۍ، مےٚ نہ حظ چھَنہٕ کِہیٖنۍ مٔزوٗرۍ دۄہ کَرے أمِس نی نہٕ مٔزوٗرۍ تہِ کٕہٕنۍ، کٕہٕنۍ چھُس نہٕ مٔزوٗرۍ تہِ نِوان کِہیٖنۍ، کھٮ۪نَس سُمب چھُس نہٕ بِچٲرِس بَتہٕ تہِ کِہیٖنۍ، اَسہِ بَرایہِ اِنسٲنیت کٔرۍزیو أمِس بھرپوٗر مَدَد، یہِ تہِ پَکنایہِ پَنٕنۍ زِندگی، یہِ تہِ پَکنایہِ پَنٕنۍ، یہِ چھُ مین چھِ وَنان، دَپان چھِ پھٮ۪رَن دیُتنَم کٔمۍ تانۍ ہَمسایَن۔